تَتھ بۄچھِ چھَس پَتہٕ گنٛڈ مُژرِتھ۔ یہِ چھُ زندگی ہُنٛد سفر طویٖل آسان، مگر أمِس چھُنہٕ برٛونٛہہ کُن وٕچھِتھ باسانٕے کوتاہ چھُس بہٕ برٛونٛٹھ پوٚکمُت۔ تَتھ لحاظس منٛز چھِ زندگی ہُنٛد یُس زَن محصل تہٕ حٲصِل اِنسانَس چھُ آسان، سُہ چھُنہٕ پانہٕ ہٮ۪کان سُہ تِتھ کٔنۍ پیش کٔرِتھ، یِتھ کٔنۍ تَس نظر تھاوَن وٲلۍ چھِ، تہِ یِم زَن تٔمِس ہمراز چھِ آسان، ہم سفر چھِ آسان، ہم خیال چھِ آسان، تِمَن چھِ تَتھ پٮ۪ٹھ نظر آسان۔ پانَس پٮ۪ٹھ چھِ اِنسانَس کَمٕے تیٖژ نظر آسان۔ پَتہٕ ییٖژ تٔمِس وُسعت آسہِ، قلمٕچ آسٮ۪س وُسعت، خیالاتَن ہٕنٛز آسٮ۪س وُسعت، تجرُباتَن پنٛنٮ۪ن ہٕنٛز ییٖژ زَن تٔمِس نظر تہٕ وُسعت آسہِ، تیوٗت چھُ پَتہٕ سُہ ہٮ۪کان، یَس وۄنۍ اللہ تعالیٰ ہَن کانٛہہ عنایت آسہِ کوٚرمُت، قلم آسٮ۪س، کلام آسٮ۪س تہٕ تَمہِ لحاظہٕ سونٛچ آسٮ۪س۔ تِم اِنسان چھِ قومَن ہٕنٛدۍ بَنان رہنما تہِ تہٕ رہبر تہِ۔ علمُک قلمُک یُس زَن سون مقام چھُ، یہِ چھُ قناعتَس منٛز وۄنۍ، یہِ چھُ چھۄنان، روز بروز رَنان۔ وٕنیُک تام چھُ غنیٖمتھٕے یہِ عالم، اگر وٕنکیٚنَس تہِ اَمہِ مِزاجٕکۍ لوٗکھ اَتھ مجلِس منٛز یِتھ پَتہٕ شوٗب تَتھ مجلِسہِ اَنَن، تہٕ سُہ چھُ غنیٖمتھٕے آسان، کیٛازِ تَتھ چھُ بہانہٕ۔ بہٕ کَرٕ ضِمنَن مۄختصرن پَنُن، مےٚ چھُ لیوٚکھمُت پَنُن، یُس زَن مےٚ زِندگی ہُنٛد مقام چھُ، یہِ چھُ مےٚ لیوٚکھمُت۔ مےٚ چھُ باسان، لیکھنہٕ کھۄتہٕ کَرٕ بہٕ مۄختصرن تۄہہِ برونٛٹھ کَنہِ۔ یَتھ گَرَس منٛز بہٕ تھَنہٕ پیوٚمُت چھُس، تَتھ گَرَس منٛز اوس گَرٕ نٮ۪بَر تہِ ہمسایَس پٮ۪ٹھ تہِ نظر، محلہٕ وٲلِس پٮ۪ٹھ تہِ نظر، تہٕ یَتھ سماجَس پٮ۪ٹھ تہِ نظر۔ اَسہِ یُس فور فادر میون چھُ اوسمُت، تَس ٲسۍ وَنان محمد شاہ مالدار۔ سُہ اوس سٕژنہِ کامہِ ہُنٛد، رفگر کامہِ ہُنٛد بوٚڑ کارخانہٕ دار، یِم زَن تَمہِ وقتہٕ چھِ، رنبیر سٕنٛدِس وقتَس منٛز ییٚمہِ ساتہٕ داغ شال ییٚتہِ لاگوٗ گوٚو، تَمہِ ساتہٕ چھِ ٲسمٕتۍ ییٚتہِ 3 لَچھ رۄپیہِ توٚتام یِمَن وۄستہٕ کارَن، رفگر کارخانہٕ دارَن ہُنٛد ٹیکس یِوان رنبیر سِنٛگھَس۔ تَمہِ پَتہٕ درٛاو راجہٕ در، یُس در خاندانُک چھُ اَکھ، سُہ یُس تِمو درو منٛزٕ اَکھ تَمہِ آیُک یُس زَن کٲشُر دُشمَن مانو أسۍ۔ تٔمۍ کوٚر تَمہِ ساتہٕ بِڈ دِژ تٔمۍ تَمہِ ساتہٕ رنبیر سِنٛگھَس 1868 منٛز۔ دوٚپنَس، ہے، ژٕ چھُکھ یِمَن 3 لَچھ رۄپیہِ چھی ژےٚ ؤریَس یِوان یِمَن رفوگر کارخانَن ہُنٛد ٹیکس، بہٕ ہسا دِمَے ژےٚ 15 لَچھ رۄپیہِ حٲصِل کٔرِتھ، مےٚ بَناو ژٕ ٹیکس کٔمِشنر۔ تٔمۍ کوٚر یکدم آرڈر، ٹیکس کٔمِشنر بنووُکھ راجہٕ در تہٕ تٔمۍ بنوو داغ شال دفتر سرف کٔدلس منٛز، شہرِ خاص کِس شِکمس منٛز۔ اَمہِ پتہٕ اوس یُس تہِ کارخانہٕ دارس شال تیار گژھِ ہے، تتھ گٔژھ داغ شالٕچ مۄہر پیٚنۍ، ادٕ ہیٚکہِ ہے سُہ اوپن مارکیٹس منٛز سُہ شال کٕنِتھ۔ تتھ کوٚر تٔمۍ تمہِ ساتہٕ رۄپیہِ 10 کوٚرُن 6 آنہٕ ٹیکس۔ 10 رۄپَے ٲس 16 آنہٕ تَمہِ ساتہٕ، 6 آنہٕ کوٚر تٔمۍ ٹیکس لاگوٗ اَتھ پٮ۪ٹھ۔ تہٕ سُہ سَپُد اَکھ ظُلما اَکھ تَمہِ آیُک، یہِ رفوگر اوس 8-10 گٲنٛٹَن کٲم کٔرِتھ تہِ اوس نہٕ یہِ دۄن وقتَن ہُنٛد أمِس آسان بیچارَس یہِ رِزِق نصیٖبَس منٛز کینٛہہ، یہِ اوس پٲژھِس منٛز آسان۔ أمِس اوس نہٕ کِہیٖنۍ آسان کھٮ۪نَس چٮ۪نَس سُنٛد تہِ۔ تَتھ چھُ وجہ یُس زَن تٔمِس سُہ ٹیکسُک بار پیوٚو۔ تَتھ منٛز کوٚر پَتہٕ یِمو کینٛژَو کارخانہٕ دارو ییٚتیو، یِم غیوٗر تہٕ غٲرت مند کٲشِرۍ ٲسۍ، دوٚپُکھ، أسۍ دِمو نہٕ أمِس ٹیکس، اَسہِ چھُ ظُلُم أمِس رفوگرس گژھان، یہِ چھُنہٕ یَڈ ہٮ۪کان اَتھ پٮ۪ٹھ پٲلِتھ کِہیٖنۍ۔ تِمو کٔر میٖٹِنٛگ تہٕ راتھ کیُتھ ژٔلۍ تِم پَتہٕ ییٚتہِ کٔشیٖرِ منٛز۔ تِم گٔے یَپٲرۍ ٹنٛگہٕ مرگہِ کِنۍ، توسہٕ مٲدان کِنۍ گٔے تِم سٲنۍ تِم اینسسٹرس، یِمن زن اسلاف سٲنۍ، سون یتھ منٛز فور فادر محمد شاہ مالدار تہِ اوس، چِکن ٲسۍ، حٲج ٲسۍ، ٹٲنٛکۍ ٲسۍ، یِم ٲسۍ کینٛہہ کارخانہٕ دار معروٗف، یِم ژٔلۍ پتہٕ توسہٕ مٲدان کِنۍ تہٕ وٲتۍ امرتسر۔ امرتسرس منٛز ٲس تمہِ ساتہٕ شالن ہٕنٛز منڈی، توٗرۍ ٲسۍ تِم برِ صغیٖرٕکۍ یِوان شالن ہٕنٛدۍ خریٖدار، تِم ٲسۍ تٔتۍ سُہ مال ہٮ۪وان۔ یِم گٔے یِم کارخانہٕ ہٮ۪تھ توٗرۍ، تتہِ گٔے یہِ کٲشِر کیب پتہٕ شروٗع، یتھ منٛز سون یہِ بڑٕ بُڈِبب تہِ چھُ اوسمُت۔ تہٕ یِم از ٹیبہٕ امرتسرس منٛز چھِ، تِم چھِ تِمے ٹیبہٕ تِمو یِم زن تتہِ انٹروڈیوس کرِمٕژ سانیو اسلافو چھِ، ٹیکسہٕ کہِ تمہِ ظُلمہٕ تہٕ جبرٕ کہِ بہانہٕ چھِ تِم ژٔلمٕتۍ ییٚتہِ۔ تہٕ اَسہِ چھِ ترٛےٚ پیٖرِ دفن تٔتھۍ امرتسرس منٛز، مےٚ چھِ زٕ پیٚتٕر تہِ دفن امرتسرسٕے منٛز۔ لہذا اَسہِ چھُ یہِ ظُلمہٕ جبرُک یُس زن پاسٹ ہسٹری سٲنۍ چھےٚ، ینہٕ پٮ۪ٹھ أسۍ پارٕ پُرنہِ ہٕنٛدٮ۪ن لتہٕ مۄنجہِ گرنہٕ چھِ آمٕتۍ، پُرنہِ ہِنٛدۍ یِم زَن اَسہِ پٮ۪ٹھٕ اول آے، حٲکِم آے، تِمو چھِ أسۍ مٲنۍمٕتۍ وِزِ وِزِ۔ تَتھ چھِ تاریٖخ گواہ، تُہۍ چھِو پٔرۍمٕتۍ لیٖکھمٕتۍ سٲری۔ تہٕ مگر ییٚمہِ ساتہٕ سٲنِس گَرَس منٛز اَمیُک تذکرٕ اوس آسان، پَتہٕ کُس اوس اَسہِ، پَتہٕ کَم گٔے تِم، کانٛہہ رٲبطے روٗد نہٕ پَتہٕ 47 پٮ۪ٹھ تِمَن سۭتۍ، یِم زَن تِمو منٛز ہُرے پَتہٕ کینٛہہ، تِم گٔے پاکِستان تہٕ اَسہِ سۭتۍ روٗد نہٕ رٲبطہٕ تہٕ چھَلہٕ چھانٛگٕر گٔے تَتھ قبیٖلَس پَتہٕ تٔتھۍ سۭتۍ۔ غرض، اَتھ گَرَس منٛز چھُس بہٕ تھَنہٕ پیوٚمُت، ییٚمۍ قومی غٲرتَس تَمہِ ساتہٕ اقتدا کوٚر تہٕ ییٚتہِ ژوٚل ٹیکس دیُتُن نہٕ۔ تَمہِ ساتہٕ ٲسۍ رۄپیہِ 10 آنہٕ، 16 آنہٕ رۄپَے، 6 آنہٕ ٲسۍ ٹیکس لٲگمٕتۍ أتھۍ راجہٕ درن رمبیر سِنٛگھ کِس وقتس منٛز، یَتھ أسۍ آز تہِ چھِ وَنان، کٔرِو حظ وۄنۍ 10 آنہٕ 6 آنہٕ، مۄکلٲیِو یہِ نیاے۔ یہِ 10 آنہٕ 6 آنہٕ چھِ تِمے بار غۄلٲمی ہِنٛدِ تَمہِ پُشتہِ ہُنٛد اَسہِ آز تہِ پھیٚکٮ۪ن پٮ۪ٹھ۔ کٔرِو 10 آنہٕ 6 آنہٕ۔ اَسہِ چھُ آبروومُت غۄلامانہٕ دورن تیوٗت۔